روز خۄش ووٚن مےٚ یہِ گوٚبرس زُو۔ ٹینشن نہ گژھِ نہٕ ہیوٚن۔ وَلہ خۄداے کَرِ صاف۔ رَٹہٕ، یہِ ہا چھِ مےٚ أنۍمٕژ اورٕ شٲٹۍ۔ وۄتھ، وۄتھ تھاو یہِ اَندَر، أسۍ ہا کھٮ۪مو بَتہٕ پھوٚلہ۔ وۄتھ، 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 وۄتھ۔ نیر سا۔ شُکُر گژھِ پرٛٮ۪تھ کُنہِ ساتہٕ کَرُن خۄدایَس کُن۔ یہِ ہن سوٗزُن، بیٚیہِ ہن تہِ سوزِ۔ خبر یہِ شہریار ووتھا کِنہٕ وُنہِ؟ خٲر، آز گژھٕ بہٕ خۄجہِ صٲبُن سُلے۔ اکھتُے نِمے بہٕ مِٹھایہِ ڈبہ تِمن۔ کیازِ مُلٲزِم لوٚگُم نیٚچوٗ۔ تہٕ تھاو یِم پیالہٕ ویالہٕ تہِ تھاو اَپور کُن بہٕ۔ شہریار وۄتھِ پانے۔ بہٕ یِمے گۄڈٕ اورے پھیٖرِتھ۔ شہریار چھُ وُنہِ شۄنٛگِتھٕے۔ کینٛہہ چھُنہٕ پرواے، شۄنٛگِن کٔرِن آرام، یہِ وۄتھِ پتہٕ پانے، بہٕ یِمہٕ اورے پھیٖرِتھ۔ پانہ، آز کٔرٕم نہٕ راتس نیٚنٛدٕر تہِ۔ لرِ پھِرِ یوت اوسُس دِوان۔ سونٛچان اوسُس، لالس ووٚن مےٚ اَپُز۔ مےٚ بنیٛاو پرٛیویٹ جاب۔ پانہ، وۄتھ نیر۔ ژھانٛڈ کُنہِ جایہِ، اگر کُنہِ جایہِ کٲم وٲم کینٛہہ بنہِ، تی گژھِ جان۔ اَدٕ سا پانہ، بہٕ گژھے دُکانَس پٮ۪ٹھ، بہٕ اَنَے لٔڈوٗ ڈَبہٕ۔ یہِ خۄجہِ صٲب تہِ گژھِ آز خۄش گژھُن، أمِس لوٚگ لٔڑکہٕ مُلٲزِم۔ ہاے۔ علی کاکَن چھُ مےٚ تھوٚومُت پَلوَن پرٛٮ۪س کَرنہِ، بہٕ کیٛاہ نِمہٕ تور؟ ہو، ہو، ہو۔ مےٚ باسان، مےٚ چھِ پَلو ٹھیٖک آفِس کے لیے۔ یِمَن کیٛاہ گوٚو؟ یِمَے ٲدی لٲگۍ مےٚ۔ چھُ رۄبا۔ پٔرٕس کَتہِ چھُ مےٚ تھوٚومُت علی کاکَن؟ یَتھ چھُ لاکٕے۔ یہِ کیٛاہ؟ وٕچھ تہِ، أمِس لالہٕ چھِ تَگان میٛٲنۍ چیٖز سنٛبھالٕنۍ۔ بہٕ چھَس دَپان، اگر نہٕ یہِ لالہٕ تہِ آسہِ، بہٕ کیٛاہ کَرٕ پنٛنہِ لایفہِ منٛز؟ ہے میٛانہِ خۄدایہِ، أمِس لالَس دِ زیٖٹھ عُمر۔ یِہوٚے چھُ مےٚ بِچور چیٖزَن واتان کَران۔ پانَس چھِ سِکیپ مَتیمٕژ، یہِ نہ واتُن چھُم گژھان پرٛٮ۪تھ کُنہِ جایہِ۔ موہنِوِس چھُم وَنُن، سُہ تہِ چھُنہٕ واتان یَتھ کینٛہہ۔ کَرٕ کیٛاہ بہٕ؟ یَتھ چھِ سِکیپ کٔرمٕژ تبٲہی۔ Oh my God، بہت لیٹ بھی ہو گیا مجھے۔ او، اب میں زیادہ نہیں کھاؤں گی۔ I am late for you. مہربٲنی چھَس گٔمٕژ۔ یَتھ چھُ پَتہٕ دَوا چھَکُن، یہِ گژھِ ٹھیٖک اِنشاءاللہ۔ ڈیڈی! ڈیڈی! وَن گوٚبرا، کیٛاہ چھِ؟ بہٕ حظ نیرے۔ آ، ڈیڈی، تَلہٕ حظ یُکنُے یہِ گۄڈٕ۔ وَن۔ یہِ چھُنہٕ حظ یُتھ نذیٖر احمد؟ اَہَن حظ۔ ژٕ حظ ہیٚزِ أمِس زٔمیٖن۔ تہٕ پَتہٕ ٲسی پونٛسہٕ، مےٚ کَرَکھ ژٕ کال۔ مےٚ گوٚو صرف، مےٚ چھُ ڈرٛیوَر پیٛاران۔ سَنا گوٚبُر۔ علی کاک۔ او میون کوٗر، میون کوٗر۔ اَکھ مِنٹ کھوٗلِو تُہۍ چونٛٹھ۔ کیٛازِ؟ اَکھ مِنٹ۔ علی کاک، مےٚ کَتہِ چھُ، مےٚ چھُ ڈرٛیوَر پیٛاران۔ ژٕ کَتہِ، مےٚ چھُ ڈیڈی۔ خۄجہِ صٲب کَتہِ چھُ؟ خۄجہِ صٲب، تَلہٕ حظ تُہۍ کھُلِو ٲس۔ تُہۍ کھُلۍتو ٲس گۄڈٕ۔ ہے، یہِ کَتھ خوشی منٛز چھُکھ دِوان ژٕ مےٚ؟ ہتا ژےٚ ہا وَنے بہٕ پانے دٔلیٖل، ژٕ رَٹھ سا گۄڈٕ۔ ژٕ کھےٚ یہِ گۄڈٕنٮ۪تھ۔ تہٕ وَل ژٕ وَلہٕ بہٕ کھٮ۪مہٕ پانے۔ وَل ژٕ ہوٚتَتھ، أسۍ کَرو أتی کَتھ۔ کیٛاہ وَنے؟ ژٕ چھا وَنان یہِ کَتھ خوشی منٛز چھُ؟ نیٚچِی پیوٗنٛت اَکھ چھُ۔ سُہ ہا چھُ مُلٲزِم لوٚگمُت۔ تیٚلہِ ہا چھُے مُبارک۔ سلامت، سلامت۔ کر لوٚگ یہِ مُلٲزِم؟ راتھٕے ہا۔ چلو مُبارک اَسہِ، اللہ تعالیٰ نا کٔرنَے تَتھ تہِ رحمت۔ اِنشاءاللہ، اِنشاءاللہ۔ بیٚہہ پَتھر، بیٚہہ حظ پَتھر۔ بیٚہہ حظ پَتھر۔ بہٕ چھُس تَس خۄداوندِ کریٖمَس کُن سٮ۪ٹھاہ شُکُر گُزار۔ کیٛازِ کہِ وٕنیُک تام ہا تہِ حظ زانہِ میون پان۔ شانہٕ چھَم نہٕ کُنہِ، شانن ہُنٛد ماز چھُم وُنہِ پھتنٕے لوگ۔ یہِ حظ چھُ آسان، اَتھ کیٛاہ کَرو؟ مگر شُکُر تس خۄداوندِ کریٖمس کُن، کمہِ زبٲنۍ کرس، کتہِ انہٕ سۄ زبان؟ شُکُر تہٕ شُکُر چھُس تس خۄداوندِ کریٖمس کُن کران۔ میٲنِس گُلس کٔرٕن یٲری، تمام کاینات کٮ۪ن گُلن کٔرٕن یٲری۔ ییٚتہِ ییٚتہِ سٲنۍ یہِ کاینات چھِ، تِمن بچن کٔر پنٕنۍ یٲری پننہِ گرِ۔ بوز علی محمد، ییٚلہِ اِنسان محنت چھُ کران، اللہ تعالیٰ چھُ محنتُک پھل ضروٗر دِوان۔ اِنشاءاللہ۔ اَدٕ حظ خۄجہِ صٲب، تُہۍ بِہِو، بہٕ کَڑو تۄہہِ أنٛدرٕ چایہِ کپ، تُہۍ چیٚیِو چایہِ کپ۔ وٕچھ تہٕ کوتاہ سیوٚد تہٕ سادٕ چھُ علی محمد۔ واے خۄدایا، سوز تہٕ کیٛاہ کٲمہ وۄنۍ۔ وۄنۍ ہے مٔزوٗرۍ دۄہہِ کُنہِ جایہِ اَصٕل پٲٹھۍ بَنہِ، بہٕ کَرٕ ہا تٔتی کٲم۔ السلام علیکم شہریار۔ او شہریارا، ژٕ کونہ میٲنۍ سلام جواب دِوان؟ خیریتٕے چھا؟ ہتا روٗف صٲبا، کیٛاہ وَنَے؟ ژےٚ چھے پَے، مٲلۍ کوتاہ پرنووُس تہٕ کۭژاہ موٚزوٗرۍ کٔرٕن۔ ہیٚکہِ ہا نا تُلُن ماز تہِ، مگر بہٕ پرنوونَس۔ مگر میانہِ بایا، وٕنکِکِس وقتس منٛز نہ چھُنہٕ پرنس کانٛہہ تہِ ویلیو۔ ژےٚ پاے ٲسی، یِم پٔتمہِ لٹہِ تِم فارمہٕ درٛایے نا، حسابن اوسُس، کالِفِکیشن حساب اوسُس بہٕ لٔگِتھ۔ ادٕ بہٕ ییٚلہِ تور ووتُس، تٔمۍ وٕچھ مےٚ کالِفِکیشن تہٕ دوٚپُن، "ژٕ کر تہٕ کٲم، ژےٚ اگر لگُن چھُے، ژٕ اَن پونٛسہٕ۔" ژےٚ چھے پَیی، میون مول کِتھ کٔنۍ چھُ مٔزوٗرۍ دۄہ کران۔ آز کیٛاہ ہیوٕ، آز نہٕ یِوان کِہیٖنۍ۔ بس اَمی پریشٲنی مورُس۔ پرنس نہ روٗد نہٕ یِوان کٕہٕنۍ ویلیو۔ آز ہا چھِ پَے میانہِ رۄپیہِ کران کار۔ ییٚلہِ رۄپَے ٲسی، تیٚلہِ ہٮ۪کہٕ کُنہِ جایہِ جاب کٔرِتھ۔ ییٚلہِ نہٕ رۄپیہِ آسنَے، تیٚلہِ نہٕ ہٮ۪کَکھ نہٕ کٔرِتھ، خاص کر أکِس غریٖب سٕنٛدِ خٲطرٕ۔ وۄنۍ آو پَرُن تہِ أکِس غریٖبَس خٲطرٕ مُشکِل۔ یی ہا چھُ سونٛچان، اَمی پریشٲنی مورُس۔ اَدٕ پَتہٕ ہا گٔیَس أکِس فیکٹری منٛز جاب ژھانٛڈنہِ۔ ووٚنُم أکۍ یارَن، دوٚپُن، "ژٕ گژھ توٗرۍ۔" پَتہٕ ییٚلہِ تور ووتُس، تَتہِ ٲس میڈم اَکھ۔ تٔمۍ ہا بوٗز پَتہٕ میٛانہِ کَتھ، تٔمِس ہا توٚر فِکرِ، یہِ چھُ غریٖب لٔڑکہٕ۔ تٔمۍ ہا تُلۍ میٛٲنۍ ڈاکِمٮ۪نٛٹٕس تہٕ تِم لَگٲوۍ تٔمۍ ڈٮ۪کَس۔ سُہ ہا گوٚو مَرنہٕ خٲطرٕ سَکھ۔ تٔتی ہا توٚرُم فِکرِ، غریٖب سُنٛد پَرُن چھُنہٕ لَگان وٕنکِکِس وقتَس منٛز کُنہِ۔ اَتہِ چھےٚ کَران رۄپیہِ کَتھ۔ کالہٕ پٮ۪ٹھ کوٚرُم مَشوَرٕ، بہٕ کَرٕ مٔزوٗرۍ، مٲلِس تہِ تَرِ فِکرِ، یہِ چھُ جابٕے کَران۔ أتھۍ پریشٲنی سۭتۍ اوسُے۔ وۄنۍ ہا چھُس تَوَے ژھانٛڈان مٔزوٗرۍ دۄہ۔ کیٛازِ؟ لالَس نہ گژھِ نہٕ باسُن، یہِ چھُ مٔزوٗرۍ کَران۔ تَمے موٗجوٗب چھُس سونٛچان، بہٕ ہا کَرٕ ہا کُنہِ جایہِ مٔزوٗرۍ۔ شامَس آسہٕ گَرٕ یِوان، لالَس تہِ آسہِ تَران فِکرِ، یہِ چھُ پرٛیویٹ جابٕے کَران۔ ہتا بوز، ژےٚ کیٛاہ بَنی مٔزوٗرۍ دۄہَس پٮ۪ٹھ؟ بوز، بہٕ ہا وَنَے کَتھ۔ بوز کَتھ، مےٚ پننہِ بارِ وَن۔ کر ژٕ یہِ کٲم، پَتہٕ وٕچھ زِ بٲے میون کیٛاہ وَنہِ۔ لیکھ نمبر 9797۔ یِہوٚے سا؟ آ، یِہوٚے نمبر چھُ۔ کر ژٕ أمِس فون، پَتہٕ وٕچھ زِ بٲے میون کیٛاہ ووٚن۔ اَدٕ سا نیر خۄدایَس حوالہٕ، ہا؟ ژےٚ ہا دیُتُتھ یہِ نمبر، مگر یہِ کٲم نہ کَرٕ نہٕ بہٕ۔ یہِ ہا کَرِ مےٚ وقتَس پٮ۪ٹھ پرٛابلِم۔ بہٕ ہا کَرٕ مٔزوٗرۍ۔ مٔزوٗرۍ پٮ۪ٹھ ہا پَکناوٕ بہٕ پَنُن پان تہٕ بیٚیہِ پَکناوَن مول۔ ژےٚ تہِ آیے میون آر، مگر ووٚنمَے ہا زُو بایا، بہٕ نہ کَرٕ نہٕ یہِ کٲم۔ صُبحن ہا گژھِ اَمہِ کامہِ سۭتۍ میٲنِس مٲلِس تہِ عزتَس پرٛابلِم، مےٚ گٔے ٲستی۔ بہٕ ہا وٕچھِ مٔزوٗرۍ دۄہٕے، بہٕ ہا کَرٕ مٔزوٗرۍ دۄہٕے۔ اے رۄبا، کر سا یٲری، پننی رحمتٕچ نظرا کر سا۔ رَٹ حظ خۄجہِ صٲب، چےٚ حظ چاے۔ چیٚیِو حظ چاے۔ ژےٚ کَتھ کِژھ کَریتھ وۄنۍ یہِ چاے؟ ہَتہٕ حظ خۄجہِ صٲب، کیٛاہ چھُکھ وَنان؟ ژےٚ کَتھ کِژھ کَریتھ؟ چےٚ حظ چاے آرام سان۔ ڈرایور۔ ژےٚ چھُتھ نا گاڑِ تیٖل ترٛوومُت کِہیٖنۍ نا؟ یہِ کیٛاہ دَگ ہِش کران؟ کیٛاہ تام پرٛابلِم۔ چلو، ژٕ رُکاو یہِ سایڈَس۔ او، یہِ چھِ کران واریاہ دَگ۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، کیٛاہ دٔلیٖل گٔے گاڑِ؟ کیٛاہ سَمٕجھ چھُے نہٕ یِوان؟ ژٕ ما چھُکھ پونٛسہٕ تھاوان چَندَس؟ بہٕ چھَسے ژےٚ تیٖلہٕ خرچہٕ دِوان، ژٕ چھُکھ تُلان تہٕ تھاوان چَندَس، تۄہہِ پٮ۪ٹھ چھا بھروسہٕ؟ کیٛاہ دٔلیٖل؟ خۄدایہِ، پٮ۪ٹھ گوٚو مےٚ پننُے لیٹ۔ بہٕ کیٛاہ گوٚوُس وۄنۍ ڈرٛیوَر؟ گٔے نا وۄنۍ یہِ ٹھیٖک کِہیٖنۍ نہٕ؟ کیٛاہ دٔلیٖل گٔیَس؟ اگر نہٕ تیٖل چھُ، تیٚلہِ وَن سا سیوٚد، نہ چھُنہٕ تیٖلٕے۔ اگر تِم پونٛسہٕ تہِ چَندَس چھِ تھٲومٕتۍ، تہِ تہِ وَن۔ تیٖل چھُ کیٛاہ تام پرٛابلِم۔ اَدٕ پَکھ میکنِکَس نِش۔ یہِ نہ حظ واتہِ تور ییٚکیٛاہ۔ کر، کر میکنِکَس فون جلدی جلدی، مےٚ گوٚو لیٹ۔ پَیی چھَنہٕ کیٛاہ گوٚو یَتھ گاڑِ وۄنۍ۔ کُس نار لوٚگُس؟ ڈرٛایوَر گوٚو نا وۄنۍ ٹھیٖک کِہیٖنۍ نہٕ؟ اَدٕ حظ گژھِ ٹھیٖک، اَتھ پانَس کِنۍ چھُس بہٕ کوٗشِش کران۔ اوہو۔ بیسِکلی مےٚ گوٚو آلریڈی گوٚو مےٚ لیٹ۔ وۄنۍ جلدی وۄنۍ، اَمی ساتہٕ تُج یِمو تہِ فون والیو خۄش کٮ۪تھ۔ ہیلو۔ اما، یہِ گٲڑۍ کیٛاہ اَتٮ۪ن کران؟ خٲر، بہٕ دِمے نظر أمِس بِچارس کیٛاہ دٔلیٖل چھےٚ۔ ہے وۄستا، کیٛاہ دٔلیٖلا؟ یَتھ گٔے گٲڑۍ اچانکٕے بنٛد پکان پکان۔ آب چھُس برابر؟ آب چھُس کَمیُک وُچھ مےٚ۔ وۄنۍ اوسُس بہٕ دِوان اورٕ یورٕ نظر، سمجھ چھُنہٕ یِوان کِہیٖنۍ۔ تیٖل چھُس حظ؟ تیٖل تہِ چھُ۔ اچھا، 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 اچھا۔ تَلہٕ ژٕ کھس گاڑِ پٮ۪ٹھ۔ کھس حظ گاڑِ پٮ۪ٹھ ژٕ۔ أمِس کَتہِ گژھِ ہے بِچارَس گٲڑۍ سٹاٹ؟ ہو، یَتھ ہے لوٚب مےٚ دود، یَتھ کیٛاہ دٔلیٖل چھِ ٲسمٕژ؟ یہِ چھِ وایَر اَکھ ژھیٚنمٕژ۔ تَلہٕ سا وۄستہٕ، کھس بسم اللہ کٔرِتھ گاڑِ۔ کھس رَٹ سیلف۔ ہے مسٹر، کم here. ژٕ وَن تہٕ مےٚ، ژےٚ کِتھ پٲٹھۍ لوٚگُتھ میٛانہِ گاڑِ اَتھٕ؟ کیٛازِ حظ میڈم؟ گۄناہ کوٚرا؟ مےٚ حظ کوٚروٕ تۄہہِ ہیلپ۔ یہِ حظ اوس ڈرایور بِچارٕ تَتھ تاپہٕ کرایہِ منٛز حظ گاڑِ زیٖر زیٖر کران۔ أمِس کَتہِ گژھِ ہے گٲڑۍ سٹاٹ؟ ژےٚ کَمہِ ووٚنُے میٛانہِ گاڑِ اَتھٕ لاگُن؟ میڈم، یہِ چھا حظ قصوٗر؟ مےٚ دِژ گٲڑۍ شیٖرِتھ۔ بیٚیہِ چھےٚ کران سۄ یِژھ بدتمیٖزی مےٚ سۭتۍ۔ بدتمیٖزی؟ پوٚز حظ ووٚن مےٚ، اَدٕ کیٛاہ؟ کُس بدتمیٖزی کٔرٕے مےٚ ژےٚ؟ دَپ وٕچھ حظ، کَمہِ آیہِ دیُت ژےٚ مےٚ؟ ژٕ وٕچھ، ژےٚ کیُتھ لہجہٕ، ژٕ کِتھ پٲٹھۍ چھُکھ مےٚ سۭتۍ کَتھ کران؟ ییٚمہِ آیہِ ژٕ چھَکھ کران۔ یہِ چھَنہٕ کٲنٛسہِ جُرأتٕے سَناسی کران یِتھ پٲٹھۍ کَتھ۔ ہے، تَلہٕ حظ ژھۄپہٕ کر مہربٲنی کٔرِتھ، کَم حظ کَتھ چھَکھ کران؟ کَم کَتھ چھِ کران؟ گۄڈٕ بوز حظ میڈم، ژےٚ حظ تُلُتھ اَتھٕ، مگر مےٚ نہ حظ چھُنہٕ اِجازت دِوان پَنُن مذہب بہٕ تُلہٕ کٲنٛسہِ لٔڑکی پٮ۪ٹھ اَتھٕ۔ بیٚیہِ بوز حظ اَکھ کَتھ، یہِ حظ چلے اوترَے، ییٚمہِ ساتہٕ ژےٚ مےٚ سۭتۍ زیادتی کٔرٕتھ۔ شیریارَس نہ حظ چھُنہٕ یوٗتاہ تاپھ۔ اگر حظ وٮ۪ژھ نہ حظ، وۄنۍ حظ ہٮ۪کہٕ نہٕ بہٕ کِہیٖنۍ ؤنِتھ۔ ذرا نکلو یہاں سے، دفع۔ شیریار حظ گوٚو سُہ اِنسان، یُس نہٕ أمِس سۭتۍ سیوٚد کلام کرِ نہ حظ، بہٕ حظ دِمَس پَنُن زُو کھیوٚن۔ مگر اگر حظ مےٚ کانٛہہ بدتمیٖزی کرِ، ژےٚ نہ حظ چھے نہٕ پَتہ شیریار کُس چھُ۔ ژےٚ چھُے پَے ژٕ کیٛاہ چھُکھ؟ فٔٹیٖچر۔ ہے، تھاو حظ اوٚنٛگُج پَتھر، کھس حظ گاڑِ، کھس حظ گاڑِ۔ فٔٹیٖچر، فٔٹیٖچر۔ ہے، کھس حظ میڈم گاڑِ، بہٕ حظ کَرے گٲڑی وۄنۍ دُبہٕ۔ حظ کرنہِ۔ دوٚپمَے حظ کھس گاڑِ۔ کیٛاہ پھِرَکھ دُبہٕ؟ گٲڑۍ حظ گٲڑۍ۔ کیٛاہ پھِرَکھ دُبہٕ؟ میڈم، کھس حظ گاڑِ۔ ژٕ مےٚ دھمکی دِوان، کیٛاہ کھس گاڑِ؟ دَکہٕ مہ حظ دِ شیریارَس۔ ذرا ڈرائیور کو بولو، پولیس کو کال کرو۔ وۄنۍ سِگریٹ کِتھ پٲٹھۍ چھُکھ چٮ۪وان؟ زَن چھُکھ باسان دوٗرے چرسی، شودٕ۔ ژھۄپہٕ کر، چرسی منٛز وَن، کھس حظ گاڑِ۔ کھس حظ گاڑِ، کھس حظ گاڑِ، کیٛاہ کھس حظ گاڑِ؟ ژٕ کیٛاہ مےٚ دھمکی ہِش دِوان؟ بوز حظ میڈم۔ ژٕ وَن بار بار۔ گۄڈٕ بوز کَتھ، تھاو ژٕ یَلہٕ۔ کھَسَس گاڑِ منٛز۔ انگلی مجھے مت دکھاؤ۔ تھانس منٛز تھانہ وۄتھان، ہوا نوا ہاوٕے نہٕ نیٚبرِم۔ ژےٚ ما چھے میٲنۍ پاے بہٕ کۄس گٔیَس؟ بہٕ کٔمۍ سٕنٛز کوٗر چھَس؟ مٲلہِ ہٮ۪مہٕ پتہٕ ژھٕنتھ کۄلہِ۔ پکان روز، پانے ہاوے کھیل۔ کُس کٔمِس ہیٚیہِ مٔلۍ؟ کھس گاڑِ۔ ذلیل انسان، فضوٗل۔ آلریڈی گوٚو مےٚ لیٹ۔ اے، کھس حظ گاڑِ، نیر حظ۔ پکان روز۔ وۄنۍ ہاوے بہٕ ژےٚ کھیل۔ شہریار کٔمِس چھِ ونان؟ یہِ گُمبڈ نَے وولمَے نا، تیٚلہِ چھُس نہٕ پننِس مٲلۍ سُنٛد۔ خۄجہِ صٲب تہِ گٔیا زٔمیٖنَس پٮ۪ٹھ۔ وُنہِ چھُنہٕ نوٚنُے، خبر گوٚو کوٚت۔ گٲڑۍ کیٛاہ آم شیرنہِ، مِستٔرۍ لوگُن۔ ہتا کٔمِس نِش کَڑَکھ ژٕ ووٹھ؟ صنم گوٚبُر۔ دھمکی اوسُم دِوان۔ ثنا گوٚبُر، ثنا گوٚبُر، ژٕ کیٛازِ شیرِ یِم؟ وَنہٕ لالا۔ خٲرٕے چھا؟ تہٕ کیٛاہ وَنَے ژےٚ بہٕ لالا؟ خبر کُس لٔڑکہٕ آو، تٔمۍ کٔر کٲم، اَکھ اوسُم دھمکی دِوان۔ پَتہٕ آیَم لاسٹَس گٲڑۍ شیرنہِ۔ کیٛازِ؟ خبر۔ چلو ژٕ وۄتھ مےٚ سۭتۍ۔ بہٕ وٕچھِ۔ تہٕ نا لالا۔ ہے، بہٕ نا ترٛاوَن۔ ہے، بہٕ آسہٕ نا ٹوٚنٛگُر۔ ساتھ لَگہِ مےٚ شیرُن۔ بیٚہہ ژٕ پَتھَر ییٚتٮ۪ن، مَکھل پانَس تہِ شاشتی۔ ہے، بہٕ وٕچھا کُس چھُ یہِ فیصل لال بَنیومُت۔ مےٚ چھےٚ سۭتۍ کَتھ رَژھ کَرٕنۍ۔ بہٕ ٲسٕے نہٕ صُبحٲے بامبرِ منٛز۔ ژٕ وَن تہٕ مےٚ، ژےٚ کیٛازِ أنِتھ مےٚ مِٹھٲے؟ نہ، ثنا گوٚبُر، ژٕ وۄتھ مےٚ سۭتۍ تھوٚد۔ بہٕ وٕچھِ ژےٚ کٔمۍ، یہِ کُس اوس یہِ زیادتی کَرَن وول؟ تہٕ کَر ژھۄپہٕ لالا، مےٚ ہا کوٚر أمِس سیٚزر، بہٕ ہسا ٲکھتھٕے کران یہِ۔ ژےٚ چھے نا لَلہٕ پاے بہٕ کۭژاہ تیز چھَس؟ بہٕ مانہٕ ہا سا، ژھٕن اَتھ کَتہِ بَلاے۔ تہٕ مےٚ وَن تہٕ ژٕ، ژےٚ کَتھ خوشی منٛز أنِتھ مےٚ مِٹھٲے؟ بہٕ ٲسٕس نا بامبرِ منٛز صُبحن۔ گوٚبریا، بوز بہٕ وَنے ژےٚ، ییٚلہِ نہٕ بہٕ ژےٚ وَنہٕ ہا، پَتہٕ کَس وَنہٕ؟ یا اوسُم سُہ لٔڑکہٕ پیوٚن چھُم نا، خۄدایَن کٔرٕس پَنٕنۍ یٲرۍ، ساحلُک مُلٲزِم۔ اوہو، مُلٲزِم؟ تیٚلہِ حظ چھےٚ یہِ مُبارکٕچ کَتھ۔ بیٚیہِ کٔژِ لَٹہِ ووٚنُے ژےٚ مےٚ؟ مےٚ ہاوتا نا یہِ پَنُن لٔڑکہٕ، بہٕ ہا وٕچھٕ ہن۔ بوز سا نا خۄدایا، أزِکۍ لٔڑکہٕ چھِنہ، نہ چھِنہٕ تیوٗت مٲلِس ماجہِ ہُنٛد مانان۔ تہٕ بہٕ چھُس سیوٚد سادٕ اِنسان۔ سُہ نہ چھُنہٕ کورِ مےٚ سۭتۍ مانان پَکُن ٹُکُن۔ اوہو، کیٛازِ چھُنہٕ ژےٚ سۭتۍ مانان سُہ پَکُن؟ یوٗتاہ کیٛاہ چھُ سُہ؟ بوز گوٚبریا، مےٚ ہا گٔے وُمبٕر تَس واز پَران۔ اَدٕ یِم چھا أزِکۍ بَچہِ یورُک مانان؟ پٮ۪ٹھَے چھُ سُہ خۄدایَس حوالہٕ۔ خۄدایَن چھِ سۄ نٔنۍ یٲری کٔرمٕژ، سُہ ہا چھُ بَڑٕ ایٚکٹِو تہِ تہٕ قٲبِل تہِ۔ تہٕ ترٛاو ژٕ یہِ کَتھ اوکُن گوٚبُر۔ وۄتھ، بہٕ کَرٕ چایہِ دام، أسۍ چٮ۪مو مٲلۍ پٔتھٕر چایہِ دام۔ اَہَن لالہٕ، وۄتھ۔ بہٕ تہِ تھٔچِس۔ وۄتھ۔ پٮ۪ٹھٕ کھٔج مےٚ أمۍ شاشتی۔ ہتا سنا، اوٚتام ؤنِتھ ژےٚ کَتھ، مگر مےٚ کھوٚت زبردست شرارت کھژان مےٚ۔ مےٚ دوٚپ، اگر ژٕ مےٚ ہاوہَن، ییٚمے ٹۄنٛگرِ سۭتۍ کَرٕ ہا زٕ پھٔلۍ۔ نا، لالہٕ، پَکھ پانَس۔ پَکھ وۄنۍ ژھۄٹراو، ہوتا رہتا، یہِ چھُ گژھوُنُے۔ تہٕ پَکھ اَژٕ تہٕ بہٕ تہِ اَژٕ، أسۍ چٮ۪مو مٲلۍ پٔتھٕر چایہِ دام۔ ژھٕن بَلاے، ترٛاو شرارت تہٕ ہوکُن۔